شاید ٲس نَیہِ دہلی سۭتۍ یِہٕنٛز یِہے کَتھ اَسہِ تھٲیزیو اَندَر تُہۍ کٔرِو کیٛاہ کٔرِو بہٕ چھُس کَتھ کَران ہمیشہٕ یا سٹیٹ مگر پوٚز چھُس ہمیشہٕ ٹیوٚٹھ پوٚز چھُ سون مُقدر چھُ ہِندُستانَس سۭتۍ آمُت لیکھنہٕ نوجوان میون گوٚژھ نہٕ أمِس گٔژھ نہٕ تھپ تھپ آسٕنۍ کینٛہہ وٕنکٮ۪نَس تہِ وٕنہِ تہِ تھپ تھپ أمِس 7 جنؤری یہِ بنٛد 15 اگست یہِ بنٛد کٲنٛسہِ دِلہِ پٮ۪ٹھ یور یُن أمِس نِوان بنٛد کٔرِتھ اگر رَژھا اَکھ زیادٕ آسٮ۪س سُنت رسول اللہ ریش آسٮ۪س زیوٗٹھ پانَس ؤلِو أنِو تُلِتھ أمِس آسہِ کیٛازِ أمِس چھُ ریش یہِ چھُ اَسہِ سُنت پالان ریجَس منٛز یُس لیٖڈَر اَسہِ اوس مرحوٗم شیخ محمد عبداللہ صٲبُن تٔمۍ کوٚر تَمہِ ساتہٕ ہِندُستانَس سۭتۍ اَکھ علاقہٕ مہاراجَس سۭتۍ رٔلِتھ صحیح چھا غلط چھا پوٚز چھُ بایا یِہوٚے اَسہِ چھُ دِلہِ سۭتی واسطہٕ ییٚلہِ أسۍ برونٛٹھ کُن آیہِ وارٕ وارٕ أنۍ اَسہِ تِم نَفر تہِ وٕنہِ تہِ آسَن 500-700 نَفر بنٛد بہٕ وَنہٕ نہٕ کہِ نہ حظ یَلہٕ آسَن سٲری گٔمٕتۍ مگر اِنشاء اللہ تُہٕنٛدِ ساتھ سۭتۍ تِم تہِ اَنوکھ أکے کٔرِتھ 5 اگست 2019 یُس سانیہ اَسہِ گوٚو کٲشِر پٲٹھۍ دَپو اگر سُہ گرٛیٖس پٲٹھۍ مےٚ وَنہِ کانٛہہ وَنُن نَبہٕ ترٛٹھ یُس اَسہِ 5 اگست 2019 پیٚیہِ تَمہِ پَتَن درٛایہِ یہِ جماعت برونٛٹھ کُن یِتھ کٔنۍ تۄہہِ آسیو بوٗزمُت بہٕ چھُس ہمیشہٕ وَنان شاید اوس نہٕ اِقتدارٕچ ہوَس تہٕ نہ اوس تَمہِ ساتَن کانٛہہ اِقتدار ژھانڈان تَمہِ ساتَن ٲسۍ دَپان کہِ أسۍ کِتھ کٔنۍ نیرو یہِ گاش کِتھ کٔنۍ یی واپَس بیٚیہِ تَمہِ ساتَن یِتھ کٔنۍ بازَر بنٛد گٔے ٹرٛانَسپوٹ بنٛد گوٚو نوجوان بُزرٕگ سٲری سٲنۍ نِیَکھ مُختلِف جیلَن منٛز ہِندُستانَس منٛز یِم اَسہِ لیٖڈَر پھٲلیمٕتۍ ٲسۍ یا یِم اَسہِ لیٖڈَر بَنٲیمٕتۍ ٲسۍ پٔتمٮ۪ن 70 ؤرۍ یَن تِمو ہیٚژ لیمپ ییٚمہِ ساتَن ساروی نِش زیادٕ 1947 پَتَن کٲشرٮ۪ن ضوٚرَتھ ٲس لیٖڈرَن ہٕنٛز یِم ٲسۍ خۄش کہِ أسۍ نِیَکھ گِرفتار کٔرِتھ یا أسۍ تھٲیِکھ گَرَن منٛز بنٛد یِمو ہیوٚت نہٕ ناوا کینٛہہ لُکَن ہُنٛد کیٛازِ لیٖڈَر چھِ بنٛد گژھان مگر پارٹی چھَنہٕ بنٛد گژھان کینٛہہ ییٚلہِ وقت اوس تَمہِ ساتَن لُکَن ہٕنٛدِ خٲطرٕ تُلو پِرٛژھگٲر یِم روٗدۍ ٲس بنٛد کٔرِتھ شاید ٲس نَیہِ دہلی سۭتۍ یِہٕنٛز یِہے کَتھ اَسہِ تھٲیزیو اَندَر تُہۍ کٔرِو کیٛاہ کٔرِو اَسہِ کٔر کوٗشِش کہِ یِمَن سۭتۍ کَرو رٲبطہٕ یِمنٕے وَنو دوٚپُکھ یہِ چھُو تۄہی پَکنومُت یہِ تاوَن اگر آز پیوٚو یہِ تہِ پیوٚو تُہنٛدے سۭتۍ تہِ کیٛازِ تۄہی ووٚنوُ 7 پٮ۪ٹھ کہِ یہِ ہَسا چھِ شہرگ ییٚمہِ دۄہ 370 تُلَن سون ہِندُستانَس سۭتۍ واسطہٕ ہَسا مۄکلہِ یہِ اوسمُت تِمو اَپُز ووٚنمُت یہِ اوس فریب مۄخصر بہٕ وَنہٕ تَتھ پٮ۪ٹھ گژھنہٕ بہٕ زیادٕ کینٛہہ أسۍ درٛایہِ برونٛٹھ کُن ییٚلہِ نہٕ یِمَن اَسہِ باسیٛاو غرض کینٛہہ أسۍ آیہِ اَسہِ دوٚپ نہ لُکَن ہٕنٛدۍ مَسلہٕ مَسٲیِل چھِ میوٕ اوس تَیار گاڑِ آسہٕ نہٕ بَنان 2000 نَفر ٲسۍ بنٛد نٮ۪بر ٲسِکھ نِمٕتۍ اللہ تعالیٰ ہَس کُن شُکُر ییٚلہِ أسۍ برونٛٹھ کُن آیہِ وارٕ وارٕ أنۍ اَسہِ تِم نَفر تہِ وٕنہِ تہِ آسَن 500-700 نَفر بنٛد بہٕ وَنہٕ نہٕ کہِ نہ حظ یَلہٕ آسَن سٲری گٔمٕتۍ مگر اِنشاء اللہ تُہٕنٛدِ ساتھ سۭتۍ تِم تہِ اَنوکھ أکے کٔرِتھ اَسہِ کوٚر قصد کہِ أسۍ اگر برونٛٹھ کُن پَکو یہِ گژھِ نہٕ کُنہِ خاندانٕچ جماعت بَنٕنۍ کینٛہہ بہٕ اوسُس نہٕ کانٛہہ سیاست دان اگر بہٕ أکِس سٲرسٕے جمٲژ سۭتۍ گوس یَتھ منٛز تُہۍ تہِ راتھ ٲدۍ تامَت ٲسِو سُہ اوس یِہوٚے کہِ خاندٲنی راجَس خلاف چھُ مگر ییٚلہِ وقت آو تَتہِ تہِ آیہِ تَس لیٖڈرَس پَنٕنۍ کوٗر اَتھِ تَتہِ تہِ آو نہٕ گَرِ نٮ۪بر کانٛہہ اَتھِ اِنشاء اللہ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ یَتھ جمٲژ منٛز چھُنہٕ تہِ کینٛہہ یَتھ جمٲژ منٛز چھُ یُس صدر بَنہِ دۄن ٹٔرمَن ہیٚکہِ بٔنِتھ 3 ؤرۍ یَن میون چھُ 2 ٹٔرم یہِ چَلان 1 ؤری چھُ وۄنۍ اللہ تعالیٰ سٕنٛدِ فضلہٕ منٛز سۭتۍ ہیٚکہِ تۄہہِ منٛز تہِ کانٛہہ بٔنِتھ عام ؤرکَر بھی بَن سکتا سین لیٖڈرُن کی تو بات ہی نہیں سب لوگ یہاں ایک جیسے ہیں یہاں کوئی ایسی بات نہیں ہے کہ نہ سا یہِ چھُ کُنہِ خاندانٕچ تہٕ پگاہ آسہِ الطاف صٲبَس پَتہٕ الطاف صٲبُن نِچو تہٕ الطاف صٲبُن کانٛہہ تہِ آسہِ نہٕ اِنشاء اللہ کینٛہہ مگر تۄہہِ خاص کٔرِتھ وعدٕ کٔرِتھ یِمو آز جویِن کوٚر تُہۍ گٔژھِو نہٕ زانٛہہ شرمنٛد تۄہہِ کیٛازِ کٔرٕو اپنی پارٹی جویِن بہٕ چھُس کَتھ کَران ہمیشہٕ یا سٹیٹ مگر پوٚز چھُ ہمیشہٕ ٹیوٚٹھ پوٚز چھُ سون مُقدر چھُ ہِندُستانَس سۭتۍ آمُت لیکھنہٕ شاید اوس نہٕ اَسہِ پَسنٛد یہِ کینٛہہ مگر 1947 منٛز یُس لیٖڈَر اَسہِ اوس مرحوٗم شیخ محمد عبداللہ صٲبُن تٔمۍ کوٚر تَمہِ ساتہٕ ہِندُستانَس سۭتۍ اَکھ علاقہٕ مہاراجَس سۭتۍ رٔلِتھ صحیح چھا غلط چھا پوٚز چھُ بایا یِہوٚے اَسہِ چھُ دِلہِ سۭتی
واسط وچ اس کوتا کرو اسم وا دلی پنن چنداو خطر کنا اسم ول دلی تو دیو مسلو خطر اپنی پارٹی برونٹ کو نامت کہ اس پر وقار پر عزت زندگی کے سانی نوجوانن ملن سان بزرگن ملن اس سارے ملن ہندوستان کے اس آئین اس مزے مائش حق چ اسم وسری اس لڑو تم حقو خطر بوانو نہ توئی بلڑ سیلف رول خطر بہ ون تھی بہ لڑ آٹونمی خطر کیا سوز ڈوم سوز دوک تات مز اوس نہ صداقت کہیں کیا اس چیز نہ پوزی آس سہ زان حاصل گسان تہ گو نہ حاصل کی زاس کنوہس مز بہ کیا ون تھی میتی دیت سات نیشنل کانفرنسس کیا نیشنل کانفرنسن ون تم ساتن اس دیو ووٹ اس گسو پارلیمنٹس مز اس بچاو ترے ہتھ ستتھ اس دیت نا ووٹ مے دیت ووٹ مے چھ پتہ تہ آسو تم سان پی ڈی پی دیتمت پی ڈی پی مز اس تم سان پی ڈی پی یس مز کہ اس کوٹمت مائن کانسٹیچونسی دیت ووٹ اس دیت شاید اکھ ہتھ ستتھ ووٹ ٹوٹل سائن کانسٹیچونسی مز تم دہ پی ڈی پی یس اس دیت نیشنل کانفرنسس مگر آج چھس بہ نیشنل کانفرنس سوال کران ترے ایم پی اس تہ ہوتی تہ کیا کرو تہ نے کھ تہ کرو تم دہ بچاو نش گئی دور کتھا بلکہ تہ پتہ رلو تھی گو عدالت مز یہ عدالتی مسلہ یہ سیاسی مسلہ تھی بنو پگڑ سہ بنو ام موجود کہ پان ون ماں کرو پام پام ہم ترو ہم سندس پھکس پہ ورن ہم ترو ہم سندس پھکس پہ ورن اس کیا دیتک امن اقتدار تم ساتن یہ کہ ڈی ڈی سی ممبر بناو ام تھی گھ اسی آن ات تک غرض کھانا عام انسان گوس ون تم ساتن اللہ تعالیٰ فضل عام لوگ تہ آئے بروٹ کٹ مجھے پتہ سیاست کیا نیاز بہت سیاست دان بہت عام انسان اخ تہ ہوں نشم سٹھا بوڑ سیاست تگان مگر اخ چیز چھم احساس کہ لکن گھس آرام وات سون مقصد آس اپ لکن دمو آرام لکن گھس ذہنی پریشانی آن نوجوان میون گھس نمس گھس تھپ تھپ آن کی ونکس تہ ون تہ تھپ تھپ امس شتوہ جنوری یہ بند پندہ اگست یہ بند کنس دلہ پہ یور یون امس نوان بند کرت اگر رچا اکھ زیادہ آسس سنت رسول اللہ ریش آس زیوٹ پانس ولی اون یون تلت امس آس کیا امس شریش یہ سنت پالان بہ کر اپ واد پن تہ سار تھی آج تھی او یا جمس مز تھی سن سفیر تھی سن ہمدرد تھی سن ریپرزینٹیٹو تھی سن نمائندہ لکن کرزو واد شرمند گھو نا الطاف خرینی ست کی بہ ون تم شال تارک کم نا ہک گھن مگر انشاء اللہ عزت کرو پور وکار عزت گھس مل ڈیولپمنٹ گھس مل کرپشن گھن آس اگر بھی جہاد آج کرن چھو آج چھو جہاد کرن یہ نیشنل کانفرنس 27 پہ اس کالس کھسمت یہ اس پنو شانوں پہ والن کی ام نیشنل کانفرنس گئی اس خراب یہ نیشنل کانفرنس آج بھی درامت آج اس ونان اس کرو تھی کیوں کرو تھی اس دیو ترنوے ممبر تھی کرو کیوں آج کم بت یو تھی اس نش تھی بھی ونان اس دیو ووٹ تھی کم سینٹیمنٹک مالک چھو یا سان ڈائن لچھن بچن ہند مارنک مالک چھو تھی فاروق صاحب اس وی ونان یہ اس کت ونان مے دوپ شکر خدا اس کن آج اس تورمت فکر امو دیت اس پوٹا امو دیت اس ٹاسک فورس ہم دیت اس پیلٹ گن مگر یم دو یمن چھو اقتدار اس پانس پان وین خطر باسان چھو دن وے گھر رلا یم ز گھر رلن یا یم ز گھر الگ الگ آسن اس جموں کشمیر کے لوکن چھ قصد کرن کہ ان کو اکھاڑ کے پھینک دیں گے انہوں نے ہمیں دھوکہ دیا ہے اگر دھوکہ کسی نے دیا ہے جموں کشمیر کے لوگوں کو ہمیں شاید دلی نے دھوکہ نہیں دیا ہمیں دھوکہ اگر دیا اپنے لیڈروں نے دیا چاہے وہ نیشنل کانفرنس والے تھے یا ان کے بعد پی ڈی پی والے تھے سند ون جو ویسے 27 منچ سندس تین آسان نا سن ضلع نوجوان زمین تل کی کیا اس عقل مند لک تہ ونو اس تہ کن دہ ماہ ماہ راج شماری ون کن دہ ونو اس
آٹونمی کن دو ونو سیلف روٹ کن دو ونو کانگری سی گندی نالی کے کیڑے ہیں پتہ ہم دو اک دو آو اک دو بیٹھو انجن ان نشان ان پٹو پٹو اقتدار پتہ آئی بیاک جماعت یہ ہس نیشنل ژور ہم ہس ونان تھی ادوانی بنائے مت تھی ادوانی سن پیداوار تم دو تم دلی ہند ایجنٹ یہ خطر ووت دونوی گرن پن پہ ووت رلے دونوی گھر اصلیت لگان پتہ یو اسکریچ مائی بیک آئی اسکریچ یور بیک تاکہ ہم لوگ ہی اقتدار میں رہیں اللہ کے فضل سے جموں کشمیر کے لوگوں کو اب سمجھ آئی ہے سچ اور جھوٹ میں فرق کرنا ہم جانتے ہیں اور الطاف بخاری کا ایک وعدہ ہے آپ لوگوں سے میں آپ لوگوں کو کبھی شرمندہ نہیں کروں گا سچ یہ ہے ووٹ لوگ ہمیں دیں نہ دیں لیکن ہم سچ ہمیشہ بولیں گے کیازی پوز چھو خدائے سن پز چھو خدائے سن ساتھ یہ چھ ضروری کیوں کہ ووٹ چھا پیواں سری یا نہ چھا پیواں مگر ایک جہاد ہے اگر ہم نیشنل کانفرنس اور پی ڈی پی کو اقتدار سے دور رکھیں گے یہ جہاد کی ماند ہے کیونکہ یہ لوگ آج بھی لوگوں کو دھوکہ دے رہے ہیں ایک جماعت بول رہی ہے 100 سال کے لیے لڑیں گے کیا اس کی تمن تین گار من محمود کا محمود اہم دون مام دون سم دون رہ چون اور دوسرا تو ویسے ہی شاہی خاندان تھا میں آج ان لیڈروں سے بھی کہتا ہوں جو آج بھی یہ کہتے ہیں کہ یہاں جموں کشمیر کو بچانے کے لیے نیشنل کانفرنس یا پی ڈی پی کوئی رول کر سکتی ہے میں نے لوکو میرے بھائیوں میرے ساتھیوں نیشنل کانفرنس اور پی ڈی پی میں کوئی ہمت نہیں ہے کہ وہ ہمارے لیے کچھ اچھا کرے انہوں نے اگر اقتدار پہ واپس آنا ہے تو خالی اس لیے کہ شاید اقتدار کی کرسی کے پیچھے وہ اپنے آپ کو بچا سکیں لیکن قانون ان کو چھوڑے گا نہیں جو انہوں نے لوگوں کے ساتھ زیادتیاں کی ہے اللہ ان زیادتیوں کا بدلہ ان سے لے گا ہی لے گا اور ضرور انشاءاللہ جموں کشمیر کے لوگ جائیں گے